امام حسین ساروی کھۄتہٕ بوٚڑ، یعنی مےٚ چھُ باسان، تۄہہِ تہِ آسیو امہِ کھۄتہٕ بہتر باسان، اگر سید الشہداس کٲفِر قتل کرہن، اگر سید الشہداس مشرک شہید کرہن، یِم سوالٕے وۄتھن، یِم سوال وۄتھن۔ امام حسینُن قٲتِل چھُ سُے یُس پانٛژن وقتن نماز پران چھُ۔ امام حسین قٲتِل چھُ سُے یُس ونان چھُ، "اشہد ان لا الہ۔" امام حسین قٲتِل چھُ مُسلمان۔ امام حسینُن قٲتِل چھُ نماز گُزار۔ امام حسینُن قٲتِل چھُ یُس روزٕ تھاوان چھُ۔ امام حسینُن قٲتِل چھُ یُس حجس گژھان چھُ۔ ظٲہِر چھُ دۄشوٕنی یِہوٚے۔ یِم امام حسینس یٲری کران چھِ، تِم تہِ چھِ یِہوٚے کٲم کران۔ ییٚلہِ اتھ نُقطس پٮ۪ٹھ عزادار واتان چھُ، أمۍ سُنٛد بدن چھُ لرزان۔ اگر ہُہ کٲفِر اوس، ہے، یہِ اوس کٲفِر، أمۍ کوٚر شہیٖد سید الشہداء۔ أسۍ چھِ امام حسینس سۭتۍ۔ مگر مارن وول تہِ چھُ اللہ اکبر پرن وول، قتل گژھن وول تہِ چھُ اللہ۔ امام حسین مناجات پران، شمر شراکھ چلاوان، دۄشوے خۄداے خۄداے کران۔